یہِ ویٖڈیو واتنٲیِو پرٛٮ۪تھ أکِس ڈیٖلرَس تانۍ یِم دوا چھِ کٕنان. یہِ ویٖڈیو کٔرِو بیٚیہِ زیادٕ کھۄتہٕ زیادٕ شِیر یِمن بِچارٮ۪ن مِلہِ مدد. وۄنۍ چھُس بہٕ یِہوے کران ڈیٖلرن اپیل, اگرے کٲنٛسہِ ڈیٖلرن آسہِ روٚٹمُت تِم گژھن نہٕ یہِ دوا کٕنٕنۍ کینٛہہ, تِم گژھن اَسہِ وَنُن پتہ دِنۍ. ہمساین أکۍ ییٚتٮ۪ن فون, تٔمۍ دوٚپ تۄہہِ چھو دُکانَس ژوٗر گٔمٕژ, أسۍ ییٚتہِ یوٚتَن وٲتۍ اَسہِ اوس سورُے نِمُت. رات کیوں تمہیں آج کے ڈیٹ میں اس غریب کو لوٹا گیا ہے, جس غریب کے پاس رات کو کھانے کے لیے روٹی تک نہیں ملتی تھی, لیکن ایسا بزنس نے اسٹارٹ کیا ہے, دو چار ڈسٹریبیوٹر نے مل کر اس کو دعائی دیا ہے, اور آج کے ڈیٹ میں جب آپریٹر یہاں آئے, یہ صبح سویرے میں گھر میں سویا ہوا تھا تو یہ آیا میرے پاس رو رو کے آیا تھا, جناب اس طرح مجھے لوٹا گیا ہے. واقعی یہ ایسا غریب آدمی کے پاس کچھ بھی نہیں ہے. اینڈ فورلی ریکویسٹ کر رہا ہوں ان کو بھی کوئی مدد کرے, تاکہ یہ بھی اب اپنے گھر والوں کو چار پیسے کما کر لائے گا. لیکن آج کے ڈیٹ میں جب میں نے دیکھا اس کے پاس کچھ بھی نہیں ہے, ٹوٹلی کمپلیٹلی خالی ہے. اور میں شوپیان پولیس سے, خاص طور ایس پی صاحب سے ریکویسٹ کر رہا ہوں, وہ ذاتی مداخلت کر کے ان چوریوں کا کلا کما کرنے کے لیے کچھ نہ کچھ کرے.